إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله أما بعد فقد قال رسول الله صلى الله تعالى عليه وسلم المسلم من سلم المسلمون من لسانه ويده وقال في كلام آخر المسلم على المسلم حرام دمه وماله وعرضه رواه ابن ماجه اللهم صل على محمد كما تحب وترضى وعلى آله الطيبين وصحابه الطاهرين ومن تبعهم بإحسان الى يوم الدين وجلنا منهم يا رب العالمين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين قابل قدر بزرگو دوستو عزیزو رب العالمین عز شان و جل جلالو کریش اکس پلان استحت منصوب استحت پد تمی منصوبک انتہا چھو یا منتہا چھو ابدی زندگی ہن قرارگاہ سکو جنت جنتس مزی سب دی رب العالمین سو دیدار اور مقصود کے شاسن ذوالجلال سن دی دیدار باقی چیز چی رب سن فضل سے مل تھی ام باپت کوست قربانی پینج دین تو سش کم اسلام اسمن سو زبردست تاکید سان اہتمام سان خصوصی طور توجہ آمد دن کہ شرک نش پرت اکس سٹھا زیادہ پرہیز کا اللہ تعالیٰ رشن شرکچ غلطی گچ کنس کر شریک رب العالمین سیت تسندن پاک صفاتن سیت تسندن پاک کامین سیت توب کرن کی تو امس متعلق زبردست خطرناک وارننگ انہو من یشرک باللہ فقد حرم اللہ علیہ الجنہ ومأواه النار وما للظالمين من انصار سورہ مائدہ سندر اس دوستم آئی کہ یس شرک کرے ایسوشیٹ کرے کا پارٹنر کا شخص کا مخلوق رب العالمین سندس ذات پاک سید امس پہ رب العالمین جنت کرن حرام ام نش مت پرہیز کر تہ پرہیز کر سان اولادن احبابن خصوصاً اہل ایمان پتہ گو دیگر انسانی برادری تہند خاطر تھی فائنل میسیج فائنل ریولیشن آخری پیغام رب العالمین سن طرف تمن تو سنجیدگی سان سوچن ورنہ تہند انجام سپد سٹھا خراب ادنا شرک بوجھو چھو یہ بو یا توہ پرو نماز مثال کے طور پر پت پڑو بڑ
رت حسابس مز خوشو خزو سان مگر اندر چھ غرض لکھ ون یہ بہترین نماز پرن و اتھے کن صدقہ خیرات کرن وول مگر اندر آسس دلچن گہرین مز یہ خیال مے ون لکھ یہ بڑ سخی وقت خاتم تائی اتھے کن زبردست عالم آس یہ لیکچر دا اللہ تعالیٰ رچن اگر اندر سن خیال اس کہ میون خطاب بڑ مؤثر بڑ بابرکت نظر پیس لکن کن تو یہ خطرس مز یہ شرک تھی چھو حدود آئی مقرر کرنے امی سرور دو عالم صلی اللہ علیہ وسلم یم سرور انبیاء تہ سرور اولیاء تہ سرور انسانیت تہ سرور اہل جنت تہ انا سید ولد آدم تمام یم تہ اولاد آدم تمن من سرور حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم تہندی برکت اس ونکس پیڑن پہ کھسان مگر ممبرس پہ جلوہ افروز گھنہ وز رسول پاک صلی اللہ علیہ وسلم ربس کن دعا کر حمد پرت ثنا پرت تم پتہ ربس ون نستحدیق ربا بشی ہدایت منگ اور ام پت نوز باللہ من شرور انفسنا یمن نفس کی شر نش سے پناہ منگا یہ اندر ثور اس سارنی اور آج پنی بیمار وچت باسان یہ بڑا عام گویا تھوڑا بہت اگر اس نیکی چھ کرا یہ نیکی دشن اس بجو تے قابل قبول کی اس لیے ایسی زبردست سنجید سبدن چھ ضرورت رسول پاک صلی اللہ علیہ وسلم دعا مانگا نعوذ باللہ من شرور انفسنا نفس کے شرو نش سے پناہ مانگا حفاظت مانگا اخس یہ طریق میتی تہتی اختیار کرن جو ربس منگو مدد خدایا اس یہ شرک خطرناک مرض کینسر ام نش پناہ منگا میتی تہتی پز اکس اکس بائی مانس شونگن بروہ یہ دعا پر بعض دفعہ چھن پتہ ہی لگا ان فیکم شرکا اخفا من دبیب نمل تہ مز یہ ری ہند پکن کھوت باریک یہ ریا امی پز کز نندر تہ موتس پانہ ون واٹ تو تعلق تو رشتہ اکس اکس بائیمانس پہ چلے کلمہ رد کفر پہ بچو رد کفر آتا کفرس رد کر اللہ نیوز بک مین ان اشرکا بک شہ ون عالم بھی و مما لا عالم بھی یہ شرکس میں پتہ یا یمس نا پتہ تم نش بہ حفاظت درخواست کر آخرس من پہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم یہ گو تجدید ایمانس اور دشن لر پز آیت الکرسی پڑھ آیت الکرسی مبارک تمس شخصس اس امیک معنی تس سمجھن یا سمجھن کوشش کری تیل سے زیادہ برکت ملا بیچ فرش تمس پہ تعینات سپدان حفاظت کرنے باپت بس مختصر عرض کر یہ
واریاہ سمرایزڈ کمپریہنسو طریقس منز جنتس منز داخل گژھنک آسان ترین نسخہ پنہ باپ تہند باپ کہ کلی طور چھ شرک کیو تمام قسمو نش بچو ات من دعا منگن یہ گسو صرف منگے رب العالمین عز شان جل جلال پت گو مین استاد تہند استاد رب العالمین ورائے کنس مونگمت سن سانے باپ دلیل کی کیا دعا ہول عبادت واراوا سمجھ سہ زان تو کار زان مگر اس پز منگن وچو سان مز تک منگن حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم مگر اسلام جس گہرائی سان مطالعہ کرے اچھے نو گنجائش سان باپت بہترین ادوارس من عمل خلفائے راشدین خلفائے راشدین یمن دس سرٹیفکیٹ رسول عربی اسس نو خلفائے راشدین رضی اللہ عنہم وارضاہم کہیں ہیکن ثابت کریت کی خطرناک آزمائش آئی امتحانات آئی مصیبات آئی کانس چھن خلیفہ راشدن رسول پاکن دعا مونگمت کی فریاد کورمت کی چا سمجھ سی بات کیازی دعا عبادت اور عبادت بھی صرف معبود برحقس اور یہ غم رسول کریم صلی اللہ علیہ وسلم کہ مے پت گوس نو میون کانہ امتی مے ست شرکک معاملہ کرن آخری اوقات من اس غم یہ رسول کریم صلی اللہ علیہ وسلم اللہم لا تجعل قبری وسنی عبد یا اللہ می یہ قبر یتس ونان روزے رسول پاک صلی اللہ علیہ وسلم یہ گوس نو بت بنون کی وسنن واو سانون گو وسن اوسان جمع گو سنم غیر اللہ یعبد یت عبادت یہ کرنے میان یت قبر سے گوس سو معاملہ گسن کی کوشرن خصوصن اس موقع سے ملا عمرس یا حجس ژور پہ کاغذ رسن ثن تکن دورت یا ڈائریکٹر رسول پاکن سن منگن سادن ول دنیا مز موجود مگر دین کس مزاجس چھن یہ شوبان کیازی قرآن کریم خلاص سورہ فاتح سورہ فاتح خلاص ایاک نعبد و ایاک نستعین ٹاٹھو بزرگو دوستو ات آو نعبد کا و نستعین یہ آو نی یہ تعبیر کیا آئی بدلاو یہ اسلوب کیا آو چینج کرنے یہ گو کنفائنڈ ٹو اللہ یعنی نعبد کا ولا نعبد غیرک تہذ یوت کرو عبادت بین کانسی ہنز وَنَسْتَعِينُكَ وَلَا نَسْتَعِينُ بِغَيْرِ تُوَهِ مَنْغَوْ مَدَدْ آن بین البتہ شعری شعری یہ آزاد فنا ہات مز کس ون امس دبو یہ معذور بلیم دموس نا کی مگر تمہ ورائے یہ گو پنن ایمان خطرس مز تراؤن پنن جنت خطرس مز تراؤن امہ ورائے کر بہ عرض کنس انسان سن تہن میون کانہ تہ آرگن یہ دند ایسن یہ کن ایسن یہ اچھ ایسن اکھ آرگن اکھ عضو ساری فرشت اگر جمع گژھن ساری انبیاء اولیاء جمع گژھن سائنس دان جمع گژھن دے کین نیور میک این آرگن آف انی
human man, human being. Kansi insan sun organ heken vallayim hargiz banayit. Winkes şu sainesi terakki mucub sainestan de variya gumra gami. Variya uç bagavat karmız khada bujarbalan minasi. Cloning through, asıl goat, cat, bakri, ethay kain, billi, yihin sel ni yak sel. Develop kar var banyasa goat cat te variya gayi khosh te taraf hin taza hi kormiya at baras manz sainizdanan a question a can you create or make a cell ish cell cha samjhe siwan tai Cevabı her gizli, not at all. Çünkü selçi heret engez taklikuk ağaz zulcelan sildir. Kahin hek niye sel banay? Kamal şu to create a cell. Rabbul alemin esvaray hiç niye kâm banay? Na nabiullah, na valiullah, na sahinaldan kahin hek ne banay? Yemayish in trillions akis human body mas tahi mas myamas ye karam tahi pet me pet kam chkormut taim sat osa shour yes majin dis shikmas mazaris cha yem zaj pakan tate sirf panni bohtaj thai su paizne nebar nirat azwan mand shavun aski yem ath ye zau ye system Yüceyiz Zülcelal'ın ata kurmut. Töyde agar tahkik kariyo. Meyit yibuşu te kya. Human brain is the most complex thing in the universe. Kainatas mancu sayukhota ziyade sakt. Mushkil çiz yusnu samjasin çiva. Sasa çu insansun demag. Atmaz sun sainas danan hun kashun sun atmaz ihtilaf. Sainas danan ya kash agar kiya kamal ho so go yim brain sitin. Magar brain sun sainas danan paan te samjas maz omut ki hi. Ye brain cha paan e bani omut. Yish evolution theory Charles Darwin sun Bujutay badbudar theory khabar kit banay tem kafir. Magar yaad gas thavun. Toy bu agar osh thavo tuit. Kaan vaytan thod yuz dabi osh tuit hek bu sucni pan tarit. Kya has? Lakri kaun chana? Hey kya? Mamuli kain bapat gashi zarat. Sutan heka nabina banayi toy winyu Sutan heka mad person is pagal dimaga heka banayi am khatr chu intellect zurat akal hi zurat achan hun gashi zurat expert asni chu zurat missionary hun zurat yichan chiz hun zurat material chu zurat Oysa ay yetiş kazan barit kainat ısımız materiallik. Aftab uz bruhuy, solar system uz bruhuy, galaksiz az bruhuy. Mehmanın hın pethayet azis inkar karar rabla gini siyazın billah. Sasa svariyas agar ka computer spethan, vandur behnavan ois, dabuz ak sentence alyakt, urdu pet, angriz pethan, ka payma alyakt, ka varsa alyakt, heka alyakt. Kiyaz akıl çıkıç, agar çıçın çıgaş. İşliye akıl-ı selim çi vana ki lokut creature aysi, lokut mahluk aysi, ahti çi zabardas, kudret velsiz, hikmet velsiz, zarurt. Yusna aşhu çi ki kiyaz, sugaysi asun hayr, hayr, sütha bilen, velahul masalun ahla fissamavarlar, vuhul azizil hakim. O şeko kaç çiz bana yedir. Mağar sani
تخلیق باپت سانہ کھت زیادہ زبردست صفات مالک ضرورت یہ سن کریٹر آس سات پاک سانین اچھن ہن محتاج سانین اتھن ہن محتاج مصر ہن محتاج سن کن کن محتاج کن فیکن اس تعبیر اصلی چھ رب سند اس چیز صرف یس بس آنن فانن بنس تچن یعنی مٹیریل ضرورت کی سپریم انجینئر استن دنیا مز کھان ٹیکنالوجی ہند سپریم ایکسپرٹ استن کھان امس ٹٹھو مٹیریل ضرورت امس فن ہچن ضرورت سمجھ یہ امس عقل ہن ضرورت امس اچھن ہن ضرورت امس نڑن ہن ضرورت تیل ہی کان چیز بنائت مگر رب العالمین سے وہ تمام چیزوں نش منزہ ذل قوت المتین اس لیے سہ بدنہ نش پاک بدنس زوال سپدن ظاہر سپدن ختم سپدن مٹن اور تس ذات پاک سے لا یزال نہ ابتدا نہ انتہا اول آخر اول کریم بل ابتدا واخر قدیم بل انتہا اس لیے ٹٹھو اچھ رش کریں یم ڈس بلیورس کفار تہند ست گھن متاثر گھن کم برو تھی ووت کہیں پیمبر یورپس مز پودمت کھین ات من سان باپت میسیج وی آر بلیونگ ہیومنس اس بائیمان اس امبیان ست تعلق اس رسول کریم ست تعلق سلسلہ بہ زانک نہ پن آبا و اجداد خاص کہین تھی تہ زنو نہیں زانو حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم ہی واز بارن ان فل لائٹ آف ہسٹری تاریخ کس مکمل گاشس مز گئی پید حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم باقی امبیان ہن قبور زانک نہ کھین مگر انٹرنیشنل سطحس پہ موجود رسول رحمت سن پنس روزے اقدس اندر تاریخ کس گاشس مز آئی تی دفن کرنے حضرت محمد عربی صلی اللہ علیہ وسلم چھا سمجھس تھی اور یہ اہل سنت والجماعت عقید الانبیاء احیاء فی قبورہم یصلون انبیاء علیہ السلام پنن قبرن مز نماز پڑھا کیسن مز یرزقون تمن چھ رزق دن مگر یہ میٹافزکس سی تعلق تھا یہ ہکو نہیں سمجھت کی سمجھت تو سمجھت ہکو نہیں کی امیک مطلب چھن کہ عبادت تعلق کرو ٹھس نبی صلی یہ گئی زبردست ظلم بھی تقریب تو ایزا حضرت محمد عربی سلسلس کیس تہذ میسیج گھس تین مس سوری کی ضرورت تھی صرف صرف منگن رب العالمینس اگر اس ام نش کان ڈال یاد گھس تم گو گمراہ اس دتر لگ بھگ وعدہ کریں ای آکر نابود و ای آکر تہی یوت عبادت بھی نہ کنس تہی یوت اس مدد منگان دنیای امورن مز تھی اور آخرت کن عمورن مز بین کس باقی اس انجینئرس ڈاکٹرس عام خاص اس پانو تعاون کر اچھ یعنی یہ منع کی ات مز اس بجو مداخلت دین کر یہ تیت چیزا کہین یت مز اللہ تعالیٰ رسن یہ گھر اللہ مدد ماننے اور ات پہ قیاس کرت ہیکو یم عالم درمی تم مدد بگت کہین اس لیے کور مے عرض لکٹ بڑی شرک نش سارے بچن باقی چھس بہ گناہگار تہ تہ گناہگار اس پز کوشش کریں گناہ گھس گھن کی البتہ توبہ کرت گناہ سن تلفی آس کر تتن پز تلفی کریں ام پت یس سٹھا زیادہ غیر معمولی اہمیت ہون وول چیز سہ سید القونین محمد عربی صلی اللہ علیہ وسلم پنن خاص ارشاداتن مز بیئی تقریباً سید الاولیاء پنن زمانک بیئی تہ ہیکو ونت خبر کتیا دورک حضرت شیخ عبد القادر جیلانی رحمتہ اللہ علیہ الفتح الربانی اندر فرماوان کہ اگر تہ زبردست مصیبات باسن ذاتس مز گری ریاستس مز ملکس مز تیل گز زانن کہ
اسن پرسان حال غریبن غربان کورمت کی غریبن غربان ہند حق چھ غیر معمولی اہل خیر حضراتن پہ سمومن ناقص اس نے 100% زکات دی 100% زکات دن وول گو مومن کامل اور مومن کاملس پہ جہنم حرام زکات ورائی چھ اہل کمالن اتھاسن یل سخاوت نفلی خیرات یہ تہ پہ غریبن غربان متعلق تھون چالو پان پہ ات معاملس سن کس غریب یتیم سن منڈی سن حقارت کافی مجرم بننے باپت حقارت گھس نسن کی بلکہ پہ سہل سند کھوت پن پان مے سمجھ تم سند کھوت کم تر مصیبتوں بنو سہ سائل مت ما گھس اللہ تعالیٰ رچن تیت کھان امتحان بت ما بن سہل تیت مصیبات آز گرن من زمین پراپرٹی پی کن قرض کھسان اس لیے پہ اس سارے ہوشیار روز 100% زکات دین خیرات اس یہ مسکین ہن حق نفلی خیرات ہیکو اس غیر مسلم سے دت اس زندہ قوم ون الحمد للہ زندگی مگر شیطانی سسٹمن کر زبردست مداخلت سون گھر گئی سون دل گئی سون اولاد گئی غیر معمولی طور متاثر مثلا ڈرگس شراب نشاور چیز یم چھ حرام در حرام کرور بار ونت تہ کم پن اولاد چھ بچاون پان چھ بچن اکس روایتس وچھ مے وچھمت مے پہلی دفعہ اگر اہل السماوات والارض آسمان یم تہ بسن ول زمینس مز یم تہ بسن ول اگر اکس مسلمانس یم قتل کرن سارنی بری رب العالمین جہنمس مز لقتل مسلمین احون علی اللہ من زوال الدنیا لقتل المسلم بغیر حق احون علی اللہ من زوال الدنیا سوری دنیا گشتن فنا گسن کیا چھو یعنی اخ مسلمان تی گشن قتل گسن کی وہن چھ سوال مسلمان ہی ہوتا مسلمان رب العالمین سے زیادہ ویلیو کوتا ویلیو کعبہ کھوت زیادہ کھانے کعبہ کھوت زیادہ چھ قدر اکس اکس بھائی ایمانس یہ تہن میون اولاد ایسن یا سن خاندار ایسن سن مدر ایسن سن سسٹر ایسن یہ کمزور فقیر مسلمان لیبرر ایسن یہ مزدور ایسن یہ ملازم ایسن یہ سبارڈنیٹ ایسن یوتا امس مقام ذل جلال سندس بارگاہس مز یہ دنیائی مینجمنٹ حساب بہ آفیسر مے یہ تابع مگر مے زان کہ یہ ہے ربس نش مان خود بلند ست حکارت فی نس کہیں گنجائش چھٹا چھ سمجھس یہ اس لیے کہ انسان کیا جانور تان منع آمت کہ اگر اس ٹارگیٹ کان بنا ہون کان پرند میون نشان چھا صحیح کن کہین اور سو مر تو یہ گو موجب عذاب یعنی مومن سن ذریعہ گھس نا کن تہ مخلوقس کن تہ قسم تکلیف واتن کہین آز اسی مسلمان وچھو بون اسی یم باسن چھ دیندار تہجد پرن ول اشراق چاشت پرن ول 100% زکات دن ول عمر نفلی حج نفلی کرن ول فرض کر میتی اس تہ چھ خطرس مز اس چھ بوڑ خطر یہوے اگر اس کنس حقارت آئے اتھے کن اگر اس کنس غریبس تسن حق دیت نہ کی
زکات دمو یہ زکات نن وال سن اس پہ احسان کہ سہو اس نش یہ زکات وصول کرنے دن والس پہ شکر کر رب سن اخ زمان یہ زکات نیرن لکھنا دن باپت در بدر کوئی لینے والا نہیں ہوگا ریئل ہیومن بیئنگ گو سو یمس نس حکارت دین حتیٰ کہ کافر سن تک حکارت دین کافر سن کفرچ گھ حکارت دین کافر ستن تیس رت ایٹیچیوڈ ہاون حسن خلق ستی بوجھو تھی ہدایت دیوا رب العالمین یہ دروازہ بند کورمت خرات دیوان اکثر اس ضائع کران یا تہر کران سہ پان پن بچ تو بی ہمسائے بچ کھیوان مے گھ معاف کرن یا کوئی زیارتس پہ نوان توت نیون یہ سوال کوشچن اخ یہ جائز کن کی تور کیا گو یہ غریبس دین اگر تت کا ولی اللہ مدفون تمس امیچ ضرورت کی اگر سو ولی اللہ خوش کرنے باپت خیرات دیت یہ رب العالمین نش مردود یہ چون صدقہ کیا ولی اللہ گو سو جو اللہ سے جوڑے جو اللہ سے توڑے ولی اللہ نہیں ہے تو برائے وصل کردن آمدی نئی برائے فصل کردن آمدی اے میانے ٹاچا اے میانے بندہ اے میانے بندی تمام مومن مومنات مومنات چھ اولیاء اللہ البتہ پوز پٹھ یوس آس کمال سہ گو کمال کم درجہ کم درجہ سری بائیمان گھن پن اولاد تہ پن فرینڈس تہ پن شاگرد تہ جوڑیں کس ست رب العالمین ست تو برائے وصل کردن آمدی اے میانی ولی اللہ میانی ٹاٹھا صاف بندگان خدا مے سیت جوڑنے باپت تو برائے فصل کردن تو نہ برائے فصل کردن آمدی صاف نہ موجوب سٹ ہک مین بند مے نش تو وچھو ٹوٹس نبی سن دعا شکتیا گھر سے نکلنے کی دعا سفر کی دعا کھانے کی دعا سونے کی دعا ام ات سارے کوئی خلاص شو تمام بائیمان بند گھن ایبسلوٹلی مکمل طور مے ست کنیکٹ گھ مخلوقس ست نکن دہان سنو نماز پڑھو اللہ اکبر اکہ رکن پہ بھی اللہ اکبر تقبیرات اشتراک تشریق تف مز اللہ اکبر یعنی رب العالمین یسان اکس اکس بائیمانس گھ مے ست زبردست تعلق گھ تعلقس مزہ کمزور یہ مضبوط بنا ات تعلق کس بناس پہ گھو مسکین پہ مسلم نان مسلم یمن ہیکو نان مسلم نقلی خراب دت کوئی شاید پہ ایمرجنسی اس پہ کہ کلیکشن کرن کہ ڈونیشن کریں تم واتن اور نفلی ثواب امید تھو اس دنیا ونکس بدنام اس اسلام نش واریا دوری مت اس ٹاٹن نبی صلی اللہ علیہ وسلم نش دوری مت اس جنت نش دوری مت اس رب العالمین نش دوری مت بی چھن اس احساس ہے تھی وچھو مسلم شریفس من حدیث پاک المان بز و صبون شعبہ ایمانس لگ بھگ ستت بیچے شاخ اللہ لا الہ الا اللہ بلند ترین بلند ترین توحید باری تعالیٰ توحید الوحیت کہ معبود برحق صرف اللہ سبحانہ تعالیٰ بن گئی کیا سمجھا سما ات من پت نبی کریم فرماوان سر ول حیا و شعبہ تو میرا ایمان حیا چھو ایمانک سٹھا بوڑ کیا شعبہ ہاں یہ
یہ اس مردن باپت تہ زینت زبردست لباس خصوصاً کورین باپت خصوصاً سانین ماجن بینین باپت یہ غیر معمولی جنت گہن بچس تم انسٹیچیوٹن نے گزارش کران یہ مسلمان کور پران تچ تم دیوان لگ بھگ امی جوہر نش محروم کرنے مثلاً تقریر جیوان کرنا ہونے مائکن پہ جیوان کرنا ہونے لیکچر جیوان اوپنس مز دیا ہونے نعت شریف جیوان پرنا ہونے اچھ اسلام کس مزاجس کھلا تمن مز گش جھجک روزن تمن مز گش ہراس روزن بہ کرا کت کن کی اور بیٹے گھن آسن ماشاء اللہ نڈر حق باپت بے خو صرف اللہ سے ڈرنا مگر سانین کورین گھس نی ہائی ہچ زیور گھک نائ گھن یہ کمال کھانا سن بچی دی لیکچر اوپنس من مردن مز بائکہ پہ نعت پھر تلاوت کر لک بوزن گھر محرم بوزن یہ اسلامس خلاف دینس خلاف ٹٹس نبی سندس مبارک تہذیبس خلاف نہ ولن تھی خوش گھان کی آج اچھی لکھ یہ کورین انعام دان اچھی لکھ اہل علم یم اہل علم تہ گمت آج ڈاؤن برکہ لگت بنیادی طور امس بلا وجہ نبر نیرن اجازت کی سہ ایمرجنسی مز لگ یہ برکہ نت یہ برکہ لگت آج سمجھان کور تہ سانہ ون اجازت اجازت یوت گھو تو ایسا نہیں یمن پن صحت تہ خیال تھا پنن گرکن پرنسن من حدودن مز ام سی آو طوفان ام سی ونکس طوفان برپا وومت آفسن من بائیمان یور لڑی یور یعنی اولاد وال پان ون پھسمت امہ ورائے ونو بہ واقعہ اس سون اہل علم تھی ونان یہ ڈرگ سسٹم گو زیادہ عام ثور ثور اس اخ مسلم فیملی ہن جوان یل مکلیوس یہ تمس نش اس تو ون گھر آسی والد صبن ام اخ الماریا تھم یہ پن خاندار دان یہ تھو سا جمع اچھا کور اخ ام سند خطر تھو جمع گڈنیت بوجھو تھی اگر اس ٹھیک مسلمان آسو اس کرو رسم رواج تین اختیار نکاح مز کی نماز پڑھان بعض دفعہ کی سنت تہ پالان مگر اس بغاوت کرن ول بنا یلس اولادن خاندر کران تم دہ ناراض رب العالمین تہ کران رسول پاک تہ ناراض کران سر تم دہ باغی بنا نماز تہ قزا گھن بہرحال یہ مصیبتو انس مصیبتس مز مالین بکر فکر مے یہ بچی ون گھس مے ام خود جان رقم آسن سہ تھوان یہ سیت مزا سٹیل الماری مزا کیا ہا یہ جوان اس ڈرگس مالی ہن باپت ثور ثور ام مز رقم کڑان کی ٹائم گو خاندارن دپ مے باسان ات کم رقم مے ووت یوت وقت یوت کال جمع کران ماجن آسان کرائے شاید ما آس امس پتہ کہ یہ عادت بد مینس نیچیس تم بچار ہوت نا ذمہ کہین یوتان نوبت کوچ وات کی ٹائم گچت امس یہ ستہ لاگ دیوان یعنی سی چھک مجرم سی کورت یہ پونسہ ضائع گئی گو گھر تباہ کیازی اللہ تعالیٰ رچن یل بے خبری ہن مصیبت آسی طلاق یل دنی آس اکی کافی پوچی مز یہ اکی طلاق دن مگر یہ فائر سیود اہل علم یم تہ تجربہ کار آسن تمن سی مشور کرت گس ام انداز انسان کم اقدام کر آج زی پہ بجت یم گول تریس چھکت دیوان دری دیوان مکری سا کتھا کیاز تس بدل بدل پریشانی وی درائے سا بچار گئی سن پن مال خوف جوان بیٹا تک من سیا ڈرگسن مز مبتلا بچی ونکس ودان مے کیا بن پیا ترٹ گرس کن کھین وجہ کیا
وجہ چھ صحبت بد وجہ چھ کہ بچن چھ تمن سۭتۍ تعلق یم ڈرگ ایڈکٹڈ پانے سوچو مسلمانن مز سانین محلن مز سانین سٹین مز سانین قصبن مز سانین بجوت آبادین مز چھ ڈرگ پیڈلرز زنان تہ چھ اتھ مز جوان تہ چھ اتھ مز جان عمر سۭتۍ تہ چھ اتھ مز تہ وچھ یم ساری چھ خدای سٕنٛدۍ دشمن یم چھ رسول کریم سٕنٛدۍ دشمن یم چھ سانین اولادن قتلس تہ ضایع گژھنس سادا یتھ لوک گژھ نہٕ مسلمان قبرستانس مز دفن یِن کرنہٕ کینٛہہ یتھین لوکن پیٹھ پزِ نہٕ اسہِ نمازِ جنازس مز شریک گژھن کینٛہہ یم گٔے انسانن ہٕنٛدۍ دشمن بیٚیہِ چھُ اسہِ تہِ وٕچھُن قربان ہٕنٛدۍ حقوق کریا اسہِ ادا وٕنکیٚس چھِ بدکری ہٕنٛدۍ اڈٕ تُہۍ وٕچھِو وۄنۍ کمٕے کال گوٚو یتھ سٹی منٛز تہِ کٔژن جاین درٛایہِ نٔنۍ أسۍ کرو وۄنۍ نیک گُمٲنی تِم آسن پتھر پیمٕتۍ گرٕ مۄنڈٕ مِسکیٖن یتیٖم کورِ تِم ما آسن سانیو نالایکی موٗجوٗب مجبوٗر گٔمژٕ أسۍ تہِ چھِ ظٲلِم بہٕ تہِ چھُس ظٲلِم تۄہہِ تہِ چھُو ظٲلِم کیازِ أتھۍ اِرشادس منٛز چھُ رسول عربی سُنٛد فرماوان کیاہ چھُ فرماوان تھدِ کھۄتہٕ تھوٚد چھُ کہِ لا الہ الا اللہ رب العالمینس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗد برحق پتہٕ چھُ فرماوان لۄکٹہِ کھۄتہٕ لۄکُٹ ادناہا عمادت الاذانہِ طریٖقہٕ سُہ گوٚو وتہِ پٮ۪ٹھ آسہِ تکلیٖف دِنہٕ وول کانٛہہ چیٖز یہِ ہٹاوُن بعض چھِ وَنان ییٚتٮ۪ن چھُ ادنا مُراد اقربُہا قریٖب تریٖن یُس اتھ لا الہ الا اللہ سُہ شاخ برانچ سُہ ہسا چھُ عمادت الاذانہِ طریٖقہٕ وَتہِ پٮ۪ٹھ آسہِ کانٛہہ تہِ تکلیٖف دہ چیٖز سُہ چھُ بایمانس مرد ٲسِن خاتوٗن ٲسِن ہٹاوُن تاکہِ پرٛٮ۪تھ کٲنٛسہِ پکن وٲلِس ہوٗن تہِ پکہِ حیوان تہِ پکہِ اِنسان تہِ پکہِ وٕچھو سٲنۍ ڈیوٹی کِتھ کٔنۍ آیہِ ہا مقرر کرنہٕ فِکٕس کرنہٕ گویا لایہِ لایو کمال ہیٚکہِ نہٕ اسہِ توٚتانۍ حٲصِل گٔژھِتھ کِہیٖنۍ یوٚتانۍ نہٕ اسہِ منٛز شرم حیا آسہِ یُس اسہِ ختم چھُ گوٚمُت یِتھٕے کٔنۍ یوٚتانۍ نہٕ أسۍ تکلیٖف دِنہٕ وٲلۍ چیٖز ہٹاوو یعنی نہ دِمو پانہٕ تکلیٖف نہ گژھِ سانہِ ذٔریعہٕ کٲنٛسہِ تکلیٖف واتُن سانٮ۪ن گرن منٛز چھِ آز اللہ تعالیٰ رٔچھِنۍ وٕچھو خاص طور پر یِم نۄش چھِ آسان وٕچھو نۄش تہِ ہیٚکہِ کُنہِ ساتن ظٲلِم بٔنِتھ ہش تہِ ہیٚکہِ کُنہِ ساتن ظٲلِم بٔنِتھ مگر عموٗمن کیاہ چھُ وٕچھو چوٗنٛکہِ نہ چھِ لٔڑکس سۭتۍ تربیت آسان نہ چھِ سانٮ۪ن کورنٕے تربیت آسان امیُک نٔتیٖجہٕ بہٕ وَنہٕ ییٚتکُے واقع یہِ واقع چھُ سپور مےٚ چھِ اکھ بیٹی کران یعنی تسُنٛد خانٛدار تہِ چھُ مےٚ سۭتۍ کنیکٹِڈ تٔمۍ سٕنٛز خانٛدارنۍ تہِ ونان چھُم کہِ مےٚ کوٚر واریاہ صبر واریاہ صبر واریاہ ؤری گٔے اولاد تہِ چھُس مےٚ ہسا چھِ وۄنۍ یِم زبردست تام تہٕ پم دِوان بہٕ چھَس وۄنۍ خۄدکُشی تانۍ وٲژمٕژ گویا اَسہِ چھُنہٕ لَسُن وَسُن تہِ تَگان کِہیٖنۍ گویا اَسہِ منٛز چھِ واریاہ مرض موٗجوٗد خصوٗصاً رسول پاکس منٛز فرمٲو حقیٖقی مُسلمان چھُ سُہ المُسلم من سلیمن مُسلمون مسلمان بیٚیہِ سٕنٛدۍ رِواج اناس لُکھ زیٚیہِ ہِنٛدۍ شر نِش بیٚیہِ اَتھٕ کِس شر نِش روزن باقٕے محفوٗظ مگر زیٚیہِ ہُنٛد شر چھُ اَسہِ سارنٕے منٛز موٗجوٗد اَتھُک شر چھُ سارنٕے منٛز موٗجوٗد أسۍ کِتھ کٔنۍ گژھو جنتس ٹاٹھیو وۄنۍ چھُ خُلاصے کلام یِہوے رب العالمین بنٲیِن أسۍ سارنٕے شریٖف انسان شریٖف مُسلمان کیاہ یہِ زیو تہِ چھِ اَسہِ مسلمان بناوٕنۍ یہِ اَتھٕ تہٕ اَتھٕ کہِ ذٔریعہِ قلم ٲسِن کانٛہہ چیٖز ٲسِن یہِ چھُ اَسہِ رب العالمین سٕنٛدِ فرمابری تحت استعمال کرُن یہِ تہِ چھُ اَسہِ ییٚمیُک اِستعمال چھُ تۄہہِ ٹوٗل تہِ چھُ اَسہِ خۄداوٲنی ذوالجلالن حُکُم مٲنِتھ اَمہِ ذٔریعہِ نہ گوٚژھ عیالَس نہ نۄشہِ نہ والدینن کٲنٛسہِ گوٚژھ نہٕ تکلیٖف واتُن یِتھی لُکھ گژھن ٹاٹھیو سیفلی آرام سان جنتس اندر رب العالمین بنٲینو تۄہہِ تہِ تتھ لایق مےٚ تہِ تۄہہِ لایق سون عیال تہِ تمہِ باپتھ یۄس محنت تربیت پزِ کرٕنۍ رۄب دِیِن تۄہہِ تہِ تمیُک توفیٖق مےٚ تہِ تمیُک توفیٖق واخرُ داوان الحمدُ اللہ رب العالمین